گوٚوُس اَکہِ پھِرِ گوٚوُس بہٕ صوت الاولیاء۔ سُہ آسہِ قومن تہِ وُچھمُت۔ اور ان لوگوں نے خود بھی سوشل میڈیا پہ چڑھایا تھا، آج دیوبندی، اَڑیو اوس لیوٚکھمُت کافر آیا، مرتد آیا، زندیق آیا، نہ جانے یِمو کیٛاہ کیٛاہ اوس لیوٚکھمُت۔ مگر بۄنہٕ کنہِ اوس یِہنٛدٮ۪ن کومنٹ باکسن منٛز یِہنٛدیو باقیو سۭتۍ لیوٚکھمُت، اور رضوی صٲبن مفتی مبارک صٲبس سۭتۍ سلام تہِ کوٚر، مصافحہ تہِ کوٚر۔ ییٚلہِ مرتد یور آیو، تُہنٛدِ وننہٕ آیہِ، رضوی صٲب کیٛاہ روٗد تیٚلہِ؟ تِمو چھا یِوان؟ الطاف بابا صٲب چھُ، یوسف بابا صٲب، تہٕ تٔمۍ تہِ کٔرۍ نالمٕتۍ۔ یُس تَتہِ مکتب چلان، تہٕ تِمو تہِ کوٚر سلام کلام۔ مےٚ کیٛازِ نہٕ فِکرِ تران؟ مےٚ ووٚن تَمہِ ساتہٕ رضوی صٲبس، رضوی صٲب، نیٚبرٕ کنہِ چھُو تۄہہِ دیوبندین ہُنٛد ناو بوٗزِتھ کلمہٕ پھٕٹان، ییٚتٮ۪ن اور گژھِ نہٕ سَنُن۔ یہِ چھُ نیٚبرٕ کنہِ پٮ۪وان سٲنِس ایٖمانس فرق، أنٛدرٕ کنہِ پیٚیہِ نہٕ۔ باضٲبطہٕ أنۍ تِمو چاے تہِ، بہٕ چھُس تِہنٛدِس میزبٲنی بڑٕ قدر کران، بِسکوٹ تہِ کھیٛاونٲوۍ حظ، الحمدللہ۔ تو مےٚ ٲس حقیٖقتاً تھوٚمُت چندس ویٖڈیو ریکارڈنگ ٲس مےٚ چلان۔ مےٚ نے رکھی، مےٚ ووٚن خبر کوٚرُکھ کینٛہہ، کیٛازِ یِمن پٮ۪ٹھ چھُنہٕ بھروسٕے کینٛہہ، یہ کچھ بھی کر سکتے ہیں، یِم یہِ ہسا بے عزت پنُن پان کٔرِتھ تہِ مالہٕ ترٛاون نٲلۍ۔ ٲخٕر سُہ کون کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُ سونٛچن لایق کتھ۔ مےٚ ٲس تَمہِ موٗجوٗب ریکارڈنگ تہِ تھٲومٕژ۔ تو یہِ چیٖز زاننہٕ باوجوٗد کہِ پگاہ ما گژھِ کینٛہہ زیادتی۔ تو الحمدللہ رضوی صٲب، باقی حضرات، انہوں نے مجھے گلے لگا دیا، نال مت کوٚرُکھ وغیرہ۔ بہٕ وَنہٕ رضوی صٲبس، ییٚلہِ نہٕ ژےٚ أنٛدرٕ کنہِ نال مت کرنہٕ سۭتۍ نِکاح چھُے پھٕٹان کینٛہہ، نیٚبرٕ کنہِ کیٛاہ چھُے ژےٚ وَن۔ تہٕ خۄد چھُ سُہ پانہٕ تہِ وَنان اَتھ منٛز کہِ أمِس جواب دِن۔ خاصتاً یِم اَسہِ سۭتۍ وابستہٕ چھِ اہل سنہ والجماعتٕکۍ یا صوت الاولیاء سۭتۍ، واریاہو لُکو کٔر راتہِ پٮ۪ٹھ فون، یہِ کَتھ حدس تام چھُ صحیح۔ أتھۍ وضاحت دِنہٕ خٲطرٕ آس بہٕ تۄہہِ برونٛٹھ کُن۔ گۄڈٕنیُک کلام کرٕ بہٕ یہِ کہِ لعنت اللہ علی الکاذبین، اللہ تعالیٰ سٕنٛز لعنت چھِ اَپزارٮ۪ن۔ تِکیٛازِ بالکل چھُ أمۍ مولوی مبارک دیوبندی اَپُز ووٚنمُت، اور یَتھ أسۍ وَنان چھِ سفید جھوٹ، بلکہِ تَمہِ کھۄتہٕ ہیوٚر اَپُز چھُ أمۍ ووٚنمُت۔ مےٚ چھُنہٕ یِوان سمجھ، یِم کِتھ کٔنۍ چھِ یِمن پیٖڑٮ۪ن پٮ۪ٹھ یا یِم کِتھ کٔنۍ چھِ لُکن برونٛٹھ کنہِ یہِ اَپُز وَنان۔ در حقیقت چھِ یہِ کہِ آز برونٛٹھ 2-3 ؤری، لگ بگ گٔے 4 کِنہٕ 3 ؤری گٔے تَنہٕ، بہٕ اوسُس پننِس آفسَس منٛز بِہِتھ اور مےٚ وُچھ اَتہِ چھِ آفسَس منٛز واریاہ آسان، اَتہِ اوس نفر اکھ، مےٚ آو پتہٕ پننُے آفسُکُے نفر اکھ، تِموٕے ووٚن، دوٚپُکھ، یہِ حظ چھُ فلٲنی مُبارک دیوبندی یور آمُت، أمِس چھُ بابا صٲبس نِش کیٛاہ تام کِتاب نِنۍ، شاید ٲسٕس فتوایہِ رضویہ نِنۍ، کیٛاہ تام اوسُس اَپارِ تہٕ، اور بہٕ زانہٕ ہا نہٕ تِتھ پٲٹھۍ اوس نہٕ أمِس سۭتۍ نہ مُلاقاتٕے نہ کِہیٖنۍ، تہٕ پتہٕ آے یِمو کوٚر یِمو مےٚ سۭتۍ یہِ ہسا یہِ مُصافہٕ خٲر پاٹھ گوٚو۔ بس یِژٕے چھِ کتھ۔ بیٚیہِ کیٛاہ ٲس أمِس کٲم، کۄس کِتاب ٲسٕس نِنۍ، سۄ چھُ پتہٕ مکتبس منٛز بابا صٲبس سۭتۍ کۄس کِتاب نِنۍ، کیٛاہ نِنۍ۔ مےٚ سۭتۍ چھُ یِژٕے کتھ گٔمٕژ أمِس سۭتۍ کہِ بس مُلاقات کوٚر، خٲر پٲٹھۍ کوٚر، اورٕ یورٕ باقٕے نہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ آفسَس منٛز اَسہِ پَنُن اصوٗل اَکھ کہِ کانٛہہ مہمان یی اَسہِ، أسۍ چھِ تِمَن چایہِ کپ تہِ دِوان اَتھٮ۪س۔ اور اَسہِ اگر کانٛہہ غٲر مُسلِم تہِ یی، یعنی اگر اَسہِ نِش کانٛہہ غٲر مُسلِم تہِ آفسَس منٛز یی، أسۍ چھِ تِمَن مہمان نوٲزی کَران، کیٛازِ یہِ چھُ سُنت حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد مہمان نوٲزی کَرُن۔ اگر کانٛہہ دُشمن تہِ یی، کانٛہہ غٲر مُسلِم تہِ یی، بحیثیت اِنسٲنیت چھِ أسۍ تِمَن مہمان نوٲزی اَتھٮ۪س کَران۔ أمِس آسٮ۪کھ پَتہٕ چایہِ کپ وایہِ کپ دیُتمُت۔ مگر افسوسٕچ کَتھ چھِ یہِ کہِ یہِ مولوی مُبارک دیوبندی چھُ یہِ کَتھ وَنان کہِ مےٚ ہسا ووٚن رضوی صٲبَس، ہے، تُہۍ چھِو أنٛدرٕ کَنۍ یِتھ پٲٹھۍ مُصافہٕ کَران، اَمہِ سۭتۍ چھُو نہ تۄہہِ نِکاح پھٕٹان کینٛہہ، نٮ۪برٕ کَنۍ کیٛاہ چھُو تُہۍ فتوا دِوان، اَمہِ سۭتۍ نِکاح پھٕٹان۔ اور اللہ پاک کی قسم، اگر یِمو مےٚ سۭتۍ کانٛہہ کلام کوٚر یا خٲر پاٹھ ورٲے بدل کانٛہہ کَتھ تُج، بس یِم ٲسۍ، یِم زانہٕ نہٕ بہٕ کِہیٖنۍ، تَتھ وقتَس منٛز تِتھ پٲٹھۍ زانہٕ نہٕ بہٕ کِہیٖنۍ۔ سوشل میٖڈیاہَس پٮ۪ٹھ اَکہِ دۄہ مےٚ پرٛزنوو نہٕ اَتھٮ۪س تہِ کِہیٖنۍ یہِ۔ اور یہِ کَتھٕے چھَنہٕ گٔمٕژ۔ یہِ کوتاہ اَپُز چھُ وَنان، یہِ کوتاہ لُکَن چھُ دھوکہٕ دِوان، کیٛاہ واز پَرِ، کیٛاہ دعوت دِیہِ، کیٛاہ بُلایہِ لُکَن دیٖنَس کُن تہٕ پَتہٕ وَنٮ۪کھ کانٛہہ کَتھ۔ یُس یوٗت بوٚڑ اَپُز تہٕ اَپزُک یہِ ہسا یہِ أمِس جامہٕ آسہِ نٲلۍ ترٛوومُت پانَس، پَتہٕ آسہِ اَپُز پیٖڑٮ۪ن پٮ۪ٹھ وَنان۔ اور یہِ چھَنہٕ کَتھٕے۔ مُمکِن چھُ کرٛہُن شیٖن وَسہِ آسمان پٮ۪ٹھ، مگر رضوی صٲبنہِ زبٲنۍ یہِ کَتھ نیرٕنۍ، یہِ چھُنہٕ کانٛہہ، یہِ کَرِ نہٕ کانٛہہ ایٚکسیٚپٹٕے۔ بہٕ کیٛاہ وَنہٕ أمِس یہِ کَتھ؟ اور یہِ کوتاہ اَپُز چھُ وَنان۔ بہٕ چھُس اَہَنٛدٮ۪ن فالوور یِم چھِ أمِس یا اَہَنٛدِ تنظیٖم کٮ۪ن افرادن وَنان، برایہِ کرم أمِس پرٛژھِو، دَپُس، اگر ہسا ژےٚ ووٚنُتھ، مےٚ ہسا اوس ویٖڈیو تھوٚومُت، مےٚ ہسا ٲس ریکارڈنگ تھٲومٕژ، اگر اَسہِ یِم کلام کٔرۍ، دَپُس، سُہ ویٖڈیو ترٛاو برونٛٹھ کُن۔ اگر أمۍ آسہِ مےٚ سۭتۍ تہِ کلام کوٚرمُت، اور بہٕ چھُس پنٕنۍ صفٲیی دِوان، بہٕ چھُس پننہِ کتھِ وضاحت کران کہِ اَسہِ کٔر نہٕ أمِس سۭتۍ یِم کلام کِہیٖنۍ، بس صرف خٲر پاٹھ، أمِس ٲس بابا صٲبس نِش مکتبس منٛز کِتاب نِنۍ، تہٕ تَمی غرضہٕ خٲطرٕ اوس یہِ اوٚت آمُت، اَسہِ نِش اوس نہٕ آمُت کِہیٖنۍ۔ آفسَس منٛز آو، اَسہِ سۭتۍ کوٚرُن خٲر پاٹھ، باقٕے چھُنہٕ أمِس سۭتۍ کانٛہہ کلامٕے گوٚمُت۔ یہِ کوتاہ اَپُز چھُ سوشل میٖڈیاہَس پٮ۪ٹھ وَنان، پَنٕنۍ چینل چلاونہٕ خٲطرٕ، پَنٕنۍ یہِ مکٲری چلاونہٕ خٲطرٕ کوتاہ اَپُز چھُ لُکَن وَنان۔ تہٕ یہِ کوتاہ دھوکہ آسہِ وۄنۍ لُکَن دِوان، ییٚلہِ تبلیغ آسہِ کران، کُنہِ جایہِ آسہِ گژھان تبلیغ کرنہِ، تربیتی کانٛہہ پروگرام دِنہِ، تِمَن کوتاہ اَپُز آسہِ وَنان۔ یعنی یہِ چھُ اَپُز وَنان، أسۍ چھِ آفسَس منٛز برابر تَمہِ ساتہٕ ستھ کِنہٕ ٲٹھ نفر ٲسۍ أسۍ آفسَس منٛز تَمہِ ساتہٕ، تِم چھِ سٲری گواہ کہِ أمۍ کوٚر نہٕ مےٚ سۭتۍ اَتھ بارَس منٛز کٕہٕنۍ کَتھٕے، نہ گٔے یہِ کَتھٕے۔ اور یہِ چھُ وَنان، دَپان، ہے، مےٚ ہسا ووٚن رضوی صٲبَس، أمۍ ووٚن مےٚ، ہے، اَسہِ چھُ اَندر کَنہِ اَکھ، نٮ۪بر کَنہِ بیٛاکھ۔ یہِ چھا مُمکِن؟ اور وُمبُر، پننہِ یتھ زندگی اندر 20، 25، 30 ؤری وٲتۍ أسۍ پننِس یتھ اہل سنہ والجماعتس دفاع کران اور پننٮ۪ن معاملاتن، عقٲیدن متعلق علماء، یِمن عوام الناس، یعنی عوام اہل سنت والجماعتس وضاحت کران، دلائل پیش کران۔ اور سُہ نفر ونہِ پتہٕ یہِ کتھ، أنٛدرٕ کنہِ ونے بہٕ اکھ کتھ، نٮ۪برٕ کنہِ بیٛاکھ۔ بلکہ یِم سٲری لُکھ چھِ زانان، اَمہِ قٕسمٕکۍ لُکھ چھِ صرف پنُن۔